لہذا ژٕ کر کافر، ژٕ کر عمرہ۔ مگر رسول خدایس دِمو أسۍ ملاقات۔ سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ فرماو، اے ابو سفیان، قسم چھُم خداے سُنٛد، سیدنا عثمان غنی سُنٛد ایمان چھُنہٕ مانان یمن۔ سیدنا عثمان غنی سُنٛد ایمان چھُنہٕ مانان یمن، یتھ پٮ۪ٹھ نہٕ نبی رٲضۍ آسہِ۔ سۄ عبادت، یتھ عبادتس پٮ۪ٹھ رضائے مصطفیٰ آسہِ نہٕ کینٛہہ، سۄ عبادت چھُنہٕ عثمانِ غنی مانان۔ مےٚ چھِ سۄ عبادت باسان عبادت، اور سۄ عبادت چھِ حقیقتس اندر عبادت، اور سۄے چھِ واتان مقامس سۄ عبادت، یتھ عبادتس پٮ۪ٹھ نبی سٕنٛز رضا آسہِ۔ نماز پرو، مگر نماز پرنس منٛز گژھِ آسُن رضائے محمد۔ حج کرو، مگر تیٚلہِ چھُ یہِ حج قبوٗل، اتھ منٛز گژھِ آسُن رضائے محمد۔ قربان کرو، مگر قربان کرنس منٛز یوٚت کال نہٕ آسہِ رضائے محمد رسول اللہ، سُہ قربان چھُنہٕ قبوٗل۔ لہذا مےٚ چھُ وٕچھُن رضائے مصطفیٰ۔ یا میون نبی پیارِ حدیبہ کِس مقامس پٮ۪ٹھ، بہٕ کرٕ ہا کعبہ زیارت، تُہۍ دیٖوُس نہٕ کرنہٕ کینٛہہ۔ اور یُس غلام آسہِ عثمان، تہٕ سُہ کرِ، سُہ یِیَس کعبہ زیارت کٔرِتھ، پتہٕ ہیٚکہِ میانہِ نبی، مےٚ کوٚرمَے کعبہ زیارت، زیارت کوٚت واتہِ؟ سُہ حٲج بنُن کوٚت واتہِ؟ سُہ ناو کماوُن کوٚت واتہِ؟ نبی آسہِ ییٚتہِ پیاران حدیبہ کِس مقامس پٮ۪ٹھ، بہٕ کرٕ ہا کعبہ زیارت، مگر قریش، کفارِ مکہ دِن نہٕ کرنہٕ، مشرکین مکہ دِن نہٕ کرنہٕ۔ اکھ غلامہ گژھِ یور واپس، دَپٮ۪س، میانہِ نبی، بہٕ آوسے کعبہ زیارت۔ یہِ تہِ چھے باسان ژےٚ عبادت، ژےٚ ابو سفیان، یہِ تہِ چھے ژےٚ باسان عبادت؟ اگر ژےٚ یہِ تہِ چھے باسان عبادت، گنٛڈ عبادت کلس۔ یہِ عبادت چھَنہٕ سۄ حدس باسان۔ عبادت گنٛڈ ژٕ کلس، یتھ عبادتس پٮ۪ٹھ نہٕ نبی سٕنٛز رضا، سۄ عبادت چھَنہٕ سۄ حدس باسان۔ ییٚلہِ نہٕ سُہ حسن پسند، اَسہِ کتہِ چھِ پسند؟ ہاں؟ اَسہِ تہِ چھِ سۄ عبادت انشاءاللہ۔ بے شک چھِ اَسہِ سۄ عبادت پسند، یتھ پٮ۪ٹھ چھُ رضائے محمد۔ پننہِ طور کانٛہہ عبادت گڑٕنۍ، پننہِ طور کانٛہہ عبادت بناوٕنۍ، یتھ پٮ۪ٹھ نہٕ نبی سٕنٛز رضا آسہِ کینٛہہ، سۄ عبادت چھَنہٕ مومنن پسند، سۄ عبادت چھَنہٕ رۄبس تہِ پسند۔ ییٚلہِ نہٕ رۄبس چھِ پسند تہٕ مومن تہِ کرِ نہٕ پسند۔ لہذا چھُنہٕ۔ اور ییٚلہِ یہِ حق ووٚن، حق کٔمۍ ووٚن؟ عثمان غنی رضی اللہ عنہ ووٚن حق، رضی اللہ تعالیٰ عنہ، أمۍ ووٚن حق۔ اتھ حقس پٮ۪ٹھ آو قٲد کرنہٕ عثمان غنی۔ حق وننس پٮ۪ٹھ آو قٲد کرنہٕ۔ مثلاً اگر امہِ ساتہٕ ابو سفیان سُنٛد مانہِ ہا نا کُس؟ عثمان غنی رضی اللہ تعالیٰ عنہ، یہِ کرِ ہے کعبٕچ زیارت نبی صٲبس ورٲے۔ أمِس کرہن نہٕ قٲد، أمِس تھاوہن نہٕ جیلس اندر، أمِس تھاوہن نہٕ قٲدس منٛز بنٛد۔ مگر یہِ آو قٲدس منٛز بنٛد کرنہٕ یہِ وننس پٮ۪ٹھ کہِ أمۍ ووٚن نہ گۄڈٕ نبی تہٕ تٔمِس پتہٕ۔ أمۍ ییٚلہِ یہِ کتھ ؤنۍ، أمِس آو قٲد کرنہٕ۔ أمِس آیہِ نہٕ مل ترٛاونہٕ نٲلۍ، أمِس آو نہٕ مل ترٛاونہٕ نٲلۍ، بلکہِ یہِ کیٛاہ آو کرنہٕ؟ قٲد ییٚلہِ کرنہٕ آو، قٲد ییٚلہِ کرنہٕ آو، امہِ پتہٕ وٲژ یہِ شیٚش در خدمت جناب محمد رسول اللہ۔ یہِ چھُ فتح مکہٕچ بہٕ تمہیٖد تۄہہِ ونان۔ صلح حدیبیہ۔ فتح مکہُک تمہیٖد، یاد تھٲیِو۔ ییٚلہِ یہِ شیٚش وٲژ نبی سٕنٛدِ بارگاہ، مگر شیٚش وٲژ بدل اندازس منٛز۔ یا رسول اللہ صلی اللہ علیہ وسلم، تٔمۍ حض ونیو حق تتہِ، مگر حق وننس پٮ۪ٹھ آو کرنہٕ شہیٖد۔ حق وننس پٮ۪ٹھ آو کرنہٕ شہیٖد۔ اور یِہوٚے خبر گٔے صحابن منٛز مشہوٗر۔ اور نبی پاکن تُل تہِ تُل نہٕ حقیٖقتس پردٕ تھوٚد۔ حقیٖقت یہِ ٲس، اتھ تُلُکھ پردٕ تھوٚد، مگر سارنٕے توٚر نہٕ یہِ فِکرِ، یہِ توٚر خاصن خاصن فِکرِ۔ تہِ کیٛاہ معنی گوٚو؟ نبی پاک صٲبن فرموو، آ، ییٚلہِ تِم، وۄنۍ کیٛاہ چھُ تُہُنٛد اِرادٕ؟ وۄنۍ نیروا تیٚلہِ واپس أسۍ؟ اَسہِ آو، سیدنا عثمان غنی آو حق وننس پٮ۪ٹھ شہیٖد تَتہِ کرنہٕ، ییٚلہِ کہِ زن اَسہِ جنگ کرنُک اِرادٕ اوس۔ وۄنۍ کیٛاہ چھُ کرُن؟ واپس چھا نیرُن؟ ہتہٕ حض أسۍ نیرو واپس، یوٚت کال أسۍ عثمان غنی سٕنٛدِ خوٗنُک بدلہٕ ہٮ۪مو۔ أسۍ نے گٔیے نہٕ جنگ کرنہِ۔ تِمو کیٛازِ، کتھ جُرمس پٮ۪ٹھ کوٚر سُہ شہیٖد؟ أسۍ نیرو نہٕ وۄنۍ تیوٗت کال واپس کینٛہہ، یوٗت کال نہٕ گۄڈٕ تِمن امہِ خوٗنُک بدلہٕ بدلہٕ ہٮ۪مو تِم، یِم زِندٕ چھِ۔ یُس مُجٲہِد شہیٖد گوٚو، یہِ ہیٚکہِ نہٕ وۄنۍ پانہٕ بدلہٕ ہٮ۪تھ، وۄنۍ ہٮ۪کن أمۍ سٕنٛدِ طرفہٕ بدلہٕ ہٮ۪تھ تِم، یِم وُنہِ مُجٲہِد زِندٕ چھِ۔ یُس شہیٖد گوٚو، مُجاہِدیٖن صف منٛز گوٚو بُلند سُہ، کہِ تُہٕنٛز شہادت کٔر رۄبن قبوٗل، سُہ شہیٖد مُجاہِد گوٚو۔ یہِ ووت پننِس منزلس۔ أمۍ سُنٛد شہادت کوٚر رۄبن قبوٗل، أمۍ سُنٛد جہاد کوٚر رۄبن قبوٗل۔ مگر وۄنۍ چھُ پتھ کُن بیٚیہِ کینٛہہ مُجاہد، یِم نہٕ وُنہِ شہیٖد گٔے، تِم ہٮ۪کن وۄنۍ بدلہٕ ہٮ۪تھ۔ اور یِتھے پٲٹھۍ چھُ نبی پاک صلی اللہ علیہ وسلم صلح حدیبیہ کِس مقامس پٮ۪ٹھ صحابین ہُنٛد بیعت ہٮ۪وان۔ ییٚلہِ صحابیو اقرار کوٚر، نہ حض، یوٚت کال نیرو نہٕ واپس کینٛہہ، یوٚت کال نہٕ گۄڈٕ یِمن کفارِ مکہ ہٮ۪مو بدلہٕ کٕہٕنٛدِ خوٗنُک، سیدنا عثمان غنی سٕنٛدِ خوٗنُک رضی اللہ تعالیٰ عنہ۔ دوٚپنس، یِمن آو فرماونہٕ، تیٚلہِ یہِ اگر تُہۍ اتھ منٛز یہِ چھُو ونان کہِ أسۍ ہٮ۪مو بدلہٕ، یوٚت کال نیرو نہٕ واپس، تیٚلہِ أنِو سٲری پنٕنۍ پنٕنۍ دستہِ پاک، سٲنِس دستہِ پاکس پٮ۪ٹھ ترٛٲیِو تہٕ کٔرِو بیعت۔ تیٚلہِ کٔرِو بیعت اتھ پٮ۪ٹھ، وعدٕ کٔرِو اتھ پٮ۪ٹھ۔ تیوٗت کال نیرو نہٕ کینٛہہ، یوٗت کال نہٕ تِمن امہِ خوٗنُک بدلہٕ ہٮ۪مو۔ اللہ اکبر کبیرا۔ ہُتہِ کوٚر عشقُک مقام بلند سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ۔ ہُتہِ کوٚر نبی صٲبُن مقام یُس بُلندی چھُ، بالا چھُ، اعلیٰ چھُ، ارفع چھُ ربن بنوومُت۔ مگر عاشقن دوٚپ، اگر بہٕ غٲب تہِ یِم کرنہٕ، مگر یہِ حقیٖقت چھُپاوٕ نہٕ بہٕ۔ عثمان غنیَن ووٚن، دوٚپُن، یوٚت کال بہٕ کرٕ یہِ ذات چھُس بہٕ بُلندی بُلند کرٲنی، کیٛازِ یَتھ ذاتس چھُ بُلند کرن وول ربِ کائنات۔ بہٕ تہِ روزٕ اَمہِ کہِ بُلندی ہٕنٛدۍ گیٖت گٮ۪وان اتھ مکس اندر۔ اگر بہٕ قٲد تہِ یِم کرنہٕ، اگر بہٕ شہیٖد تہِ یِم کرنہٕ، أمۍ ییٚلہِ تتہِ کوٚر یہِ، تتہِ روٗد نبی سٕنٛدِ بُلندی سۭتۍ، ییٚتہِ کوٚر نبی صٲبن عثمان غنی سُنٛد شان بُلند۔ ہُتہِ کوٚر سیدنا عثمان غنی رضی اللہ تعالیٰ عنہ، أمۍ کٔر نبی صٲبٕنۍ ذِکر تتہِ بُلند۔ ییٚتہِ گٔے سیدنا عثمان غنی سٕنٛز ذِکر بُلند۔ ژٕ کِتھ پٲٹھۍ؟ 1500 صحابی چھِ کران بیعت نبی صٲبنِس دستہِ پاکس پٮ۪ٹھ، أکِس عثمان غنی سٕنٛدِ خوٗنُک بدلہٕ ہٮ۪مو تِم، تیوٗت کال نیرو نہٕ واپس۔ گوٚو عثمان غنی سٕنٛدِس خوٗنس کوٗتاہ ویلیو بڑیو؟ أکِس خوٗنس، أکِس جانس بدل کۭتیاہ جان؟ 1500 جان۔ یہِ کوٗتاہ ویلیو بڑیو؟ گوٚو اکھ ویلیو۔ دوٚیِم ویلیو، ہُتھ سۭتۍ تہِ ہیٚکہِ ایمان کٔرِتھ کانٛہہ۔ مُمکِن چھُ، مگر یُس دوٚیِم مقام عثمان غنیَس دیُت رسوٗلِ خۄدایَن، قیامت گژھِ برپا، سورُے گژھِ ختم، مگر یہِ مقام میلہِ نہٕ کٲنٛسہِ۔ کُس مقام؟ یُس دوٚیِم مقام عثمان غنیَس دِنہٕ آو، دیُتُس رسوٗلِ خۄدایَن۔ سُہ گوٚو یہِ مقام، ییٚلہِ ساروی أنۍ پنٕنۍ پنٕنۍ دستہِ پاک تہٕ ترٛٲیِکھ کٕہٕنٛدِس دستہِ پاکس پٮ۪ٹھ۔ رسوٗلِ خۄدا صلی اللہ علیہ وسلم دستہِ پاک، اہن حض، أسۍ حض چھِ بیعت کران، أسۍ حض دِمو پنُن زُو چھپہِ کٕہٕنٛدِ بدل؟ عثمان غنی سٕنٛدِ بدل رضی اللہ تعالیٰ عنہ۔ اور ییٚلہِ ساروی اقرار کوٚر، وعدٕ کوٚر، بیعت کوٚر، نبی پاک چھُ فرمان، امہِ پتہٕ ییٚلہِ ساروی کوٚر بیعت، امہِ پتہٕ چھُ نبی پاک تُلان پنُن دستہِ پاک، ترٛاوان چھُ بیٚکِس دستہِ پاکس پٮ۪ٹھ۔ اے میانیو صحابیو، گواہ روٗزِو، یہِ چھُ، یہِ دستہِ پاک چھُ عثمان سُنٛد۔ سبحان اللہ۔ ہتس کیٛاہ چھُ نبی؟ اسہِ حض آو وننہٕ، صحابین آو وننہٕ کہِ عثمان غنی گوٚو شہید۔ سُہ کتہِ ہیٚکہِ پننہِ خوٗنُک بدلہٕ ہٮ۪تھ؟ مگر نبی صٲبن دیُت انڈایریکٹ اشارٕ۔ سُہ حض چھُ زِندٕ۔ سُہ چھُ زِندٕ۔ سُہ ہیٚکہِ نہٕ وٕنکیٚن بظٲہِر بیعت کٔرِتھ کینٛہہ۔ تُہنٛدِ بدلہٕ کرٕ بیعت بہٕ۔ وۄنۍ چھُنہ نبی صٲبُن علم۔ اگر وۄنۍ شہید آسہِ ہے گوٚمُت، تیٚلہِ کتھ ٲس تُہنٛدِ بدلہٕ بیعت کرٕنۍ؟ بیعت چھُ کران یُس زِندٕ آسہِ۔ بیعت چھُ کران یُس زِندٕ آسہِ۔ بدلہٕ ہیٚکہِ سُہ ہٮ۪تھ یُس زِندٕ آسہِ۔ گوٚو انڈایریکٹ اشارٕ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ یہِ گوٚو عثمان غنی سُنٛد دستہِ پاک۔ تٔمۍ تہِ کٔر بیعت۔ اور یہِ مقام چھُ تیُتھ مقام کہِ نبی صٲب فرماوان کہِ میون دستہِ پاک چھُ عثمان غنی سُنٛد دستہِ پاک۔ اور یُس وۄنۍ نبی سُنٛد دستہِ پاک، اتھ ووٚن ربن، دوٚپُن نبیَن ووٚن میون دستہِ پاک چھُ عثمان سُنٛد دستہِ پاک۔ اور یُس وۄنۍ جناب نبی صٲبُن دستہِ پاک چھُ، ید اللہ فوق ایدیہم، یہِ نبی سُنٛد دستہِ پاک چھُ رب سُنٛد۔ سبحان اللہ۔ اللہ۔ نبی پاکن ووٚن پننِس دستہِ پاکس، یہِ چھُ عثمان سُنٛد دستہِ پاک۔ یہِ عظمت میلہِ نہٕ قیامت کِس صُبحس تام کٲنٛسے۔ یعنی ییٚمہِ سٕنٛدِس دستہِ پاکس وننہٕ یی کہِ یہِ چھُ نبی سُنٛد دستہِ پاک۔ اور پانہٕ ونہِ خدا نبی صٲبنِس دستہِ پاکس، ید اللہ فوق ایدیہم۔ اے صحابو، اے بیعت رضوان، یِمو تہِ اتھ کُلِس تل بیعت کٔر، تِم تھٲیِو یاد، قیامت کِس صُبحس تام یِم مُسلمان یِن، گژھن، تِم تھٲیِو یہِ اوس بظٲہِر میٲنِس نبی سُنٛد دستِ پاک۔ مگر اصل کتھ ییٚلہِ تُہۍ وٕچھِو، ید اللہ فوق ایدیہم، یِمن یِہنٛدٮ۪ن 1500 اتھن پٮ۪ٹھ اوس نبی سُنٛد، اوس رب سُنٛد دستِ پاک۔ یہِ چھُ مقام، یہِ چھُ مقام مصطفیٰ۔ بزبانِ خدا۔ اللہ اکبر۔ ہُتہِ اوس مقام عثمان بزبانِ مصطفیٰ۔ یُس نا عثمان غنی سُنٛد شان کٔمۍ بڑٲو؟ رسول خدا۔ گوٚو مقام عثمان بزبانِ مصطفیٰ، مصطفیٰ۔ اور ییٚلہِ وۄنۍ ربن کٔر پننِس نبی سُنٛد شان بیان، تتھ ووٚنو مقام مصطفیٰ بزبانِ خدا۔ خٲر ییٚلہِ یہِ معاملہٕ گٔے، ہُتہِ ووت ہُمن نَیہِ شیشہ، تۄہہِ ہا کوٚروٕ قٲدٕے یوت وُنہِ کُس؟ عثمان غنی۔ 1500 صحابی ہا گٔے کھڑا۔ اللہ۔ کُفرس اَسہِ نٹھ، اَسہِ چھِنا نٹھ، نٹھ۔ اگر اَکُے تۄہہِ یہِ نہٕ کینٛہہ 1500 صحابی بوٗزِتھ ژاے تِمن نٹھ، نٹھ، ایسی بات نہیں۔ آ، یِم کٲفِر چھِنا کٲفِر، مُشرِک چھِنا، یِمن چھُ ہمیشہِ اوسمُت کثیٖر فوج تہِ تہٕ کثیٖر سامان۔ ہمیشہِ۔ اَمِچ چھَنہٕ نٹھ یِمن۔ یہِ تھٲیزیو یاد۔ یِم چھُ خصوٗصی کَتھ، یِم تھٲیزیو یاد۔ نوٹ کٔرۍزیو۔ تَمہِ ساتہٕ کُس کُفُر یُس وٕچھِو نا تُہۍ، تَمہِ ساتہٕ تہِ اوس نہٕ یِمن وقتہٕ کٮ۪ن سازو سامانن ہُنٛد ڈر، وقتہٕ کہِ کثیٖر تعدادن ہُنٛد ڈر اوس نہٕ کینٛہہ۔ نہ چھُ آز۔ اگر 57 مُلک تہِ سَمن مُسلمان، اور کٲفرٕ سٕنٛدِ کھۄتہٕ آسہِ 57 گنہٕ تھوٚد تہِ زیادٕ سامان، کُفرس چھُنہٕ اَمیُک ڈر۔ یاد رکھنا میری بات۔ مُشرِکن چھُنہٕ اَمیُک ڈر کینٛہہ۔ کٲفرن چھُنہٕ اَمیُک ڈر کینٛہہ۔ کٲفرس اگر ڈر چھُ، اگر اَکُے آسہِ مُسلمان اَکہِ سایڈٕ، مگر یہِ گژھِ آسُن عاشقِ محمد رسول۔ بس اَمہِ عشقُک چھُ۔ یُتھ کال أکِس مُسلمانس منٛز عشق چھُ، اگر سورُے دُنیا تہِ اَکہِ طرفہٕ آسہِ کُفرٕ کِس حالتس اندر، مگر اَکہِ طرفہٕ آسہِ اکھ کامل مومن، أمِس چھُ اَمیُک۔ تِکیازِ ایمان چھُ تیُتھ اکھ ہتھیار اکھ، اَتہِ چھُنہٕ کران ہُم نیزٕ تہٕ بالہٕ کٲم، اَتہِ چھُنہٕ ہُم ہتھیار کران کٲم کینٛہہ، اَتہِ چھُنہٕ ایٹم بم کران کٲم کینٛہہ۔ یہِ پوٗرٕ دُنیاہُک ایٹم بم کٲم کرِ، تَمہِ کھۄتہٕ زیادٕ کٲم چھِ أکِس ایٖمانَس، ویلیو چھِ أکِس ایٖمانَس، أکِس مُسلمان سُنٛد، أکِس کامل مومن سٕنٛدِس ایٖمانَس۔ بس۔ اَمیُک چھُ کُفر ڈر۔ یِم کھوٗژۍ نہٕ یَتھ، بہٕ دعویٰ سان یہِ کَتھ وَنان۔ یِم کھوٗژۍ نہٕ یَتھ کہِ 1500 صحابی گٔے کھڑا۔ نہ، نہ، نہ۔ یِمَن چھُ ڈر ییٚمیُک۔ یِم 1500 صحابی چھِ، تِم چھِ تِم صحابی، تِم دِن جان پنُن۔ تِم دِن جان پنُن، مگر نبی صٲبنِس ذاتس پٮ۪ٹھ دِن نہٕ آنچ۔ تِم چھِ تِم صحابی، تِم چھِنہٕ ہُم ژھٔری نامٕکۍ مُسلمان کینٛہہ۔ تِم چھِنہٕ ژھٔری ناو وٲلۍ مُسلمان، تِم چھِ کامہِ ہٕنٛدۍ مُسلمان۔ اللہ اکبر۔ فرماوان، ییٚلہِ تِمو یہِ بوٗز کہِ 1500 صحابی اور کامل صحابہ، تِمن ژایہِ تھر۔ تِم پھِرۍ واپس۔ تِم آیہِ واپس۔ تِمو سوٗز پنٕنۍ سفیٖر بٔنِتھ واپس۔ عروہ ابن مسعود آو سفیٖر بٔنِتھ، اور ییٚمِچ بخاری شریفس منٛز کتاب الشروطس منٛز تہِ روایت چھِ درج۔ ییٚلہِ واپس آو یِم، یہِ سفیٖر بٔنِتھ ییٚلہِ تِمو سوٗز وۄنۍ، وۄنۍ چھِ تِمن نکھ۔ وۄنۍ آیہِ نہٕ تِم جنگ کرنہِ، وۄنۍ چھِ دپان کُنہِ پٲٹھۍ گژھِ نہ وۄنۍ صلح۔ کیازِ کٲم ہا لٔج تِمن سۭتۍ، تِم چھِ کٲمل۔ اچھا۔ ییٚلہِ نکھ ژایہِ، تِمو سوٗز عروہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ دوٚپُس، وۄنۍ کرناو تَس صلح۔ ییٚلہِ آو عروہ ابن مسعود، چونکہ پتہٕ بنیو یہِ صحابی، امہِ ساتہٕ چھُنہٕ یہِ مُسلمان، نُمٲیندٕ بٔنِتھ آو قریشی ہُنٛد۔ کتاب الشروط بخاری فرماوان، امام بخاری کٔر روایت درج اکھ بوٚڑ بار حدیث، یتھ منٛز تمام شروطن ہٕنٛز ذکر چھِ، توے چھُ کتاب الشروطس اندر یِمو اوٚنمُت۔ مگر أمۍ کٔرۍ کینٛہہ جملہٕ اتہِ پٮ۪ٹھ واپس گٔژھِتھ۔ أمۍ وُچھ نا اتہِ منظر، کیٛاہ وُچھُن؟ یہِ ووٚنُن کمن؟ ہُمن یِمو یہِ سوٗزمُت چھُ۔ دوٚپنکھ، ہتا، خداے سٕنٛدِ باپتھ متہ کٔرۍتو تِمن سۭتۍ جنگ۔ اللہ اکبر، وُچھِو کمیُک چھُ یِمن ڈر۔ یِمن چھُنہٕ یہِ ڈر۔ مےٚ ووٚن اوٚتام ووٚن مےٚ زبٲنۍ زبٲنۍ، مگر وۄنۍ بوٗزِو حدیث۔ یِمے الفاظ چھا کِنہٕ بہٕ چھُس پننُے وَنان؟ فرماوان، ییٚلہِ واپس یہِ عروہ ابن مسعود گوٚو، أمۍ ووٚن یِمن، دوٚپُن، ہتا، خداے سٕنٛدِ باپتھ متہ کٔرۍتو جنگ۔ متا کرتو جنگ، تِم نا چھِنہٕ تُہۍ تہٕ سٲنۍ، اَسہِ تہٕ تۄہہِ ہی کینٛہہ، تِم نا چھِنہٕ مےٚ تہٕ تۄہہِ ہی کینٛہہ، تِم نا چھِنہٕ کٲفرن ہی کینٛہہ، تِم صحابی، تِمن ہا چھُ ایمان تمہِ آیہِ ووٚتھمُت دِلس اندر، تِمن ہا چھُ نبی سُنٛد محبت تمہِ آیہِ ووٚتھمُت دِلس اندر، تِمن ہا چھُ خوٗنہٕ قطرس منٛز ؤسِتھ رسول خدا، تِمن ہا چھُ ماز پیٖنتِس منٛز ؤسِتھ رسول خدا، تِمن ہا چھُ أکِس أکِس مویہِ والس منٛز ؤسِتھ رسول خدا، تِمن ہا چھُ چشمن ہٕنٛدِس گاشس منٛز ؤسِتھ رسول خدا، تِمن ہا چھُ دِل کِس قرارس منٛز ؤسِتھ رسول خدا۔ تُہۍ چھِوا تِمن سۭتۍ جنگ کرُن؟ دوٚپہس، اگر وٕچھُن کیٛاہ؟ وٕچھِو، بوٗزِو، بوٗزِو، أمۍ کیٛاہ ووٚن۔ أمۍ ووٚن نہٕ اَتہِ، تِم چھِ نماز پران۔ أمۍ ووٚن نہٕ اَتہِ، تِم چھِ قرآن پران۔ أمۍ ووٚن نہٕ اَتہِ، تِم چھِ حج کرنہِ درٛامٕتۍ۔ أمۍ ووٚن نہٕ اَتہِ، بہٕ چھُس دعویٰ سان یِم کتھٕ ونان، یِم تھٲیِو لیکھِتھ۔ أمۍ ووٚن نہٕ اَتہِ یہِ، أمۍ مگر ووٚن، أمۍ ووٚن یہِ، دوٚپنَس، تۄہہِ چھوا پتہ، یوٗتاہ ٹایم مےٚ تَتہِ گُزور، بہٕ سوٗزوس تۄہہِ توٚت نظر دِنہٕ خٲطرٕ تِمن کیٛاہ اِرادٕ چھُ۔ بوٗزِو، مےٚ کیٛاہ وُچھ؟ مےٚ ہا وُچھ، ییٚلہِ نبی صٲب پنُن لال ترٛاوان پتھر، تھۄکھ ترٛاوان پتھر، یِم تُلان تہٕ پننٮ۪ن بُتھٮ۪ن متھان۔ اللہ اکبر۔ أمۍ کٔر نہٕ عبادتٕچ ذِکر کینٛہہ۔ أمۍ ووٚن نہٕ تِم چھِ پانٛژھ ٹایم سحر پران تہٕ اکھ وقت چھِنہٕ پھُٹراوان۔ أمۍ ووٚن نہٕ وُنہِ چھِ بانٛگ آسان گٔژھِتھ، تِم چھِ مسجد آسان ژامٕتۍ۔ تِم وصف ٲسۍ تِمن۔ تِم وصف ٲسۍ تِمن، تِمن منٛز کیٛاہ کٔمی آو؟ مگر وُچھُن چھُ کُفرس کٔمِس چھُ ڈر۔ یہِ چھُ وُچھُن۔ وُچھو ڈر کٔمِس چھُ۔ آز چھِ تمام تنظیٖمہٕ یہِ کٲم کران۔ لُکھ کروکھ دوٗر نبی سٕنٛدِ دربار نِش۔ بس یُس نبی سٕنٛدِ دربار نِش مومِن دوٗر کرُن چھُنا، یِہوٚے چھُ خٲمی۔ توے چھُ کُفر گژھان زور۔ یوٚت کال مومِن ٲسۍ جُڑِتھ نبی صٲبس سۭتۍ، تیوٚت کال اوس نہٕ کُفر مُسلمانس برونٛہہ کُن یِوان۔ ییٚلہِ اکھ مُسلمان دوٗر گوٚو نبی صٲبس، یہِ ؤنِتھ کہِ نبی صٲبس چھَنہٕ پتہٕے صُبحس کیٛاہ گژھِ، یہِ ؤنِتھ کہِ ژٕ چھُکھ آسان مسجد منٛز، نبی صٲبس چھَنہٕ پتہٕے، یہِ ؤنِتھ ژٕ چھُکھ پران درود، نبی چھُنہٕ پانہٕ بوزٲنی، یہِ ؤنِتھ نبی صٲبس چھَنہٕ پتہٕے برونٛہہ کُن کیٛاہ گژھِ، یہِ ؤنِتھ کہِ ژےٚ گژھی قبرِ منٛز سوال، نبی صٲبس چھَنہٕ پتہٕے۔ یِمے یِمے چیٖز ؤنِتھ، یہِ ؤنِتھ کہِ نبی صٲبُن خیال اگر نمازِ منٛز آیہِ تہٕ نماز چھے گژھان بٲطل۔ یِمے یِمے چیٖز ؤنِتھ، یِمے یِمے عقیٖدٕ دِتھ، ییٚلہِ اکھ مومِن آو دوٗر کرنہٕ نبی صٲبس نِش، وجہ کیٛاہ گوٚو؟ اتھ کیٛاہ نتیٖجہٕ آو؟ مُسلمان گوٚو مغلوب، کُفر گوٚوُس غٲلب۔ مُسلمان گوٚو مغلوب، کُفر گوٚوُس غٲلب۔ مگر ییٚمہِ ساتہٕ مُسلمان سُنٛد طریٖقہٕ اوس بدل، یہِ اوس نبی صٲبٕنۍ لول تُلان تہٕ بُتھِس متھان۔ ییٚمہِ ساتہٕ مُسلمان سُنٛد طریٖقہٕ اوس ییٚمہِ آیہِ، نبی صٲب اوس وضوٗ فرماوان، صحابی ٲسۍ نہٕ آبس دِوان پتھر پٮ۪نہٕ کینٛہہ، تُلان ٲسۍ تہٕ بُتھِس ٲسۍ متھان، ییٚمِس نہٕ کِہیٖنۍ اوس میلان، سُہ اوس ہُمۍ سٕنٛدِس اَتھس دِوان پھش تہٕ بُتھِس اوس متھان، ییٚمِس نہٕ یہِ تہِ اوس میلان، سُہ اوس بیٚیہِ سٕنٛدِس اَتھس پھش دِوان تہٕ بُتھِس اوس متھان۔ یوٚت کال یہِ عقیٖدٕ اوس، تیوٚت کال اوس کُفر مغلوب، مُسلمان اوس غٲلب۔ مگر ییٚلہِ یہِ عقیٖدٕ گوٚو ختم، ییٚلہِ یہِ عقیٖدٕ اَسہِ پننیو کوٚر ختم، پننیو کوٚر ختم، یِم سانٮ۪ن صفن منٛز چھِ وٕنکیٚنس، ییٚلہِ یِمو یہِ ختم اَسہِ کوٚر نا، اور وجہ کیٛاہ گوٚو؟ 57 کیٛاہ؟ 57 کیٛاہ؟ اگر پوٗرٕ عالم تہِ بنہِ مُسلمان، ناوٕکۍ مُسلمان، اَکُے آسہِ کٲفِر، تٔمِس چھُنہٕ مُسلمان ہُنٛد ڈر تیوٚت کال۔ کیٛازِ؟ یوٚت کال نہٕ یہِ عقیٖدٕ واپس۔ یہِ چھُ ویلیو بس کتھ؟ عشق محمد۔ یوٚت کال عشق، تیوٚت کال کُفر نیست نابود۔ عشق مۄکلیو، سورُے، سورُے مۄکلیو۔ تی ووٚن علامہ اقبال علیہ رحمہ، کیٛاہ ووٚنُن؟ توے ووٚن، دوٚپُن، گنوا دیا ہم نے میراث، گنوا دی ہم نے میراث، اسلاف سے جو پائی تھی ہم نے، ثریا سے زمیں پہ آسمان نے ہم کو دے مارا۔ دوٚپُن، گنوا دیا ہم نے میراث، اَسہِ مٔشرٲو سُہ میراث، یُس اَسہِ صحابہ کرامو دِژو، کتہِ؟ حدیبہ کِس مقامس۔ کیٛاہ دِژو؟ کُفرس آیہِ تھر، ییٚلہِ تِمو وُچھ، نبی صٲبس چھُ وُنہِ آسان لعاب وۄتھر ترٛاونٕے۔ لعاب معنی گوٚو، أسۍ چھِ وَنان اَتھ تھۄکھ، پننہِ لعاب۔ مگر نبی صٲبٕنۍ گٔے نہٕ تھۄکھ، نبی صٲبٕنۍ گٔے لعابِ مُبارک۔ نبی صٲبٕنۍ گٔے لعابِ مُبارک۔ وُنہِ چھُ نبی صٲبس لعابِ مُبارک آسان پتھر ترٛاونٕے، ہُم چھِ پننٮ۪ن بُتھٮ۪ن متھان۔ اللہ۔ نبی صٲبن فرموو وضو، بخاری شریف کتاب شریف۔ عروہ ابن مسعود کرن ہُمن ہُنٛد بیان۔ نبی صٲبن فرموو وضو ییٚمہِ ساتہٕ۔ مگر یوٗتاہ وضو نبی صٲبن لوٚگ نا آب، یوٗتاہ آب لوٚگ نا وضو بناونس، اکھ کتھ۔ اللہ۔ وضوس منٛز کیٛاہ یِوان؟ ٲسس آب ترٛاوان۔ نستہِ آب۔ ییٚلہِ نس پنٕنۍ صاف کرو أسۍ، ژٕ تہٕ بہٕ، ژٕ تہٕ بہٕ، ژٕ تہٕ بہٕ، ژٕ تہٕ بہٕ۔ کیٛازِ کتھ کرِ سوشل میٖڈیاہس؟ ییٚلہِ کتھ کرو، ییٚلہِ أسۍ کرو پنٕنۍ نس صاف، اتہِ کیٛاہ نیرِ؟ ناپٲکی نیرِ نا؟ ییٚلہِ ژٕ تہٕ بہٕ کرو، ییٚلہِ أسۍ پنٕنۍ نس کرو صاف، وضوَس منٛز چھُنا یِوان؟ یہِ چھُنا وضوَس منٛز؟ نس صاف کرٕنۍ۔ أسۍ کرو، اَسہِ کیٛاہ نیرِ؟ رطوبت۔ اَتہِ نیرِ ناپٲکی۔ سٲنۍ گٔے ناپٲکی۔ مگر صحابی چھِ یِہوٚے بیٖنہِ مبارکُک آب تُلان۔ یِمو دِژ تعلیٖم، دوٚپُکھ، ہتا نادانو، چون یہِ نستہِ ہُنٛد آب، نبی صٲبُن نستہِ بیٖنہِ مبارکُک آب گژھِ نہٕ۔ اللہ۔ چٲنۍ تہٕ میٲنۍ گٔے ناپاک، مگر نبی سُنٛد چھُ پاک۔ نبی سُنٛد چھُ پاک۔ نبی سُنٛد چھُ پاک۔ ہتا یہِ گٔے دوٗر کتھ۔ نبی صٲب چھُ کران بولِ مُبارک۔ یاد رکھنا میری بات۔ بہٕ چھُس دعوت سان یہِ کتھ ونان، کٲنٛسہِ آسہِ اعتراض کرُن تہٕ لیکھزیو۔ وۄنۍ ؤنۍزیو کیٛاہ چھُ ونان۔ مےٚ چھَنہٕ زٕہٕنۍ تہِ بِلا دٔلیٖل کتھ کٔرمٕژ۔ چون اکھ ہا گوٚو رطوبت، پنٕنۍ نس کرٕنۍ صاف، یہِ چھُ چٲنۍ تہٕ میٲنۍ ناپاک، نبی سُنٛد چھُ پاک۔ مگر ژٕ تہٕ بہٕ چھِ کران پیشاب۔ یہِ چھُنا ناپاک؟ یہِ چھُنا ناپاک؟ یہِ چھُنا ناپاک؟ مگر ییٚلہِ نبی صٲبُن بولِ مبارک آسہِ، نبی صٲبُن بولِ مبارک، یہِ چھُ بنان دادٮ۪ن شفا۔ کٔرِو سبحان اللہ۔ نبی صٲبُن بولِ مبارک دادٮ۪ن، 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 مرضن۔ اُمِ ایمن رضی اللہ تعالیٰ عنہا، یۄس ؤری وادٕ پٮ۪ٹھ کنیز ٲس نبی صٲبنِس دولت خانس اندر۔ صدیو۔ یِہوٚے اُمِ ایمن چھِ اَکہِ دۄہ۔ راتھ کیُتھ ٲسۍ منٛزٕ منٛزٕ نبی صٲب، یِم ٲسۍ کنٹِنیو تھاوان اکھ لٔکرِ ہُنٛد پیالہٕ اتٮ۪ن دولت خانس اندر۔ اگر کُنہِ ساتہٕ راتھ منٛز اوس ضروٗرت پٮ۪وان نٮ۪بر نیرنٕچ نبی صٲبس، تِم ٲسۍ وۄتھان اتھ لٔکرِ ہٕنٛدِس پیالس منٛز ٲسۍ بولِ شریف کران۔ بول چھُوا پتہ کیٛاہ چھُ ونان؟ سون گوٚو، تُہُنٛد تہٕ سون کیٛاہ گوٚو؟ پِشاب۔ مگر نبی صٲبُن چھُ ادب تہٕ احترام یُتھ، اتھ ہٮ۪کو نہٕ پِشاب ؤنِتھ۔ اتھ چھُ ونان بولِ مُبارک۔ اتھ چھُ ونان بولِ۔ یہِ بولِ مُبارک ٲسۍ کران کتھ منٛز؟ لٔکرِ ہٕنٛدِس۔ اللہ اکبر کبیرا، فرماوان اکھ دۄہ بنیو۔ فرمان اکھ دۄہ اوس سُہ اکھ راتھ آیہِ سۄ، ییٚمہِ ساتہٕ یۄس اُمہِ ایمن ٲس، دراصل أمۍ سُنٛد قسمت چمکیو۔ أمۍ سُنٛد قسمت، یِتھ پٲٹھۍ اکھ مٔزوٗر چھُنہ سانٮ۪ن گرن منٛز، أمِس کُس نِوان مٔزوٗر؟ أسۍ پانے چھِنہ دِوان، اَسہِ آسہِ کانٛہہ کٲم کران، اَسہِ آسہِ کانٛہہ خدمت گار، أمِس کُس دِیہِ مٔزوٗرۍ؟ أسۍ دِموس نہ پانے، دِموس نہ پانے۔ مگر یُس خدمت آسہِ کران رسوٗلِ خۄدایس، أمِس چھُ اَمیُک معاوضہٕ دِوان خۄدا۔ اکھ گوٚو نبی ٲسۍ، مگر رۄب چھُس تیُتھ معاوضہٕ دِوان۔ نبی صٲب ٲسۍ دَپان، اکھ گوٚو چون معاوضہٕ، مگر مےٚ چھُ یہِ چون خدمت گار یوٗتاہ پسنٛد، بہٕ تہِ ترٛاوَن نہٕ، بہٕ کَرَس ییٚتہِ تہِ یاوری، وَتہِ تہِ یاوری، تَتہِ تہِ یاوری۔ تیٚلہِ چھُ چون خدمت گار۔ سبحان اللہ۔ دراصل أمِس تہِ واریاہ کالہٕ پٮ۪ٹھ خدمت کٔرمٕژ۔ بہٕ چھُس وَنان پننہِ لینگویج منٛز یی۔ أمِس تہِ واریاہ کالہٕ پٮ۪ٹھ خدمت کٔرمٕژ۔ دراصل أمِس اوس اَمہِ رٲژ قسمت چمکیومُت، رۄبَن دوٚپ نہ، بہٕ دِمَس ییٚمہِ رٲژ بدلہٕ۔ بہٕ دِمَس ییٚمہِ رٲژ، مگر وۄنۍ اوس وۄنۍ ڈوٚنٛڈوٗر دِنٕچ ضروٗرت۔ أمۍ بنٲے بہانہٕ تہِ پانے۔ رۄب ما چھُ محتاجی کٲنٛسہِ؟ أمۍ بنوو بہانہٕ تہِ پانے۔ بہانہٕ کِتھ پٲٹھۍ بنووُن؟ یِتھے آے ایمن گٔے اَکہِ رٲژ کھڑا۔ أمِس لٔج ترٛیش۔ ترٛیش کٔمۍ لگنٲوٕس؟ بہانہٕ بنوو نا رۄبن۔ تٔمۍ ما گٔے وۄنۍ بور؟ بہٕ یُتُے یوت، اَکُے حدیث وَنہٕ بہٕ تَمہِ پَتہٕ کَرٕ۔ بہانہٕ بنوو رۄبن، أمِس لٔج ترٛیش۔ کیٛاہ لٔج؟ یہِ گٔے کھڑا، تھوٚد ؤتھِتھ، دوٚپُن، بہٕ چَمہٕ ترٛیش۔ یہِ اوس تھوٚد، اَتہِ وُچھُن اَتھ پیالَس منٛز ترٛیش۔ اَتہِ کیٛاہ چھُ؟ یہِ چھُ نبی صٲبُن بولِ مُبارک۔ اَتھ منٛز ییٚلہِ أمۍ وُچھ، أمۍ تُل تہٕ چوٚو۔ رٲژ ہٕنٛز تاریٖکی منٛز أمۍ تُل تہٕ أمِس ہَمے ترٛیش۔ یہِ اوس نہٕ ترٛیش لٔجی اَصلی کینٛہہ، یہِ ٲس عشقٕچ ترٛیش۔ لگے نہٕ فتوا کٔمِس کیٛاہ آسہِ وَنُن، اَسہِ چھُنہٕ تَمیُک خوف۔ یہِ اوس عشق، بہٕ چھُس وَنان، یہِ اوس محبت۔ یہِ اوس یِہوٚے ترٛیش آمٕژ، یہِ اوس نہٕ ہۄ ترٛیش۔ اور عاشقس چھُ یی، عاشقس ییٚلہِ میلہِ اور پننِس معشوق سُنٛد دیٖدار میلٮ۪س، کلام میلٮ۪س، یُس مقام۔ سیدنا موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، أمِس اوس عشقٕچ تریش ہمان کَمہِ سۭتۍ؟ کلام سۭتۍ۔ ببن دیُتنس کلام، مگر اَکہِ دۄہ ییٚلہِ تریش زیادَے بڑییَس، دوٚپُن، نہ، بہٕ کرٕ وۄنۍ دیٖدار۔ اور سُہ مُراد تہِ کوٚرُکھ ربن پوٗرٕ، مگر چوٗنٛکہِ بظٲہِر دُنیاہَس منٛز گوٚو نہٕ پوٗرٕ، تہِ کوٚرنَس پتہٕ کر؟ دُنیا منٛز نیٖرِتھ، ییٚلہِ معراج کوٚر رسوٗلِ خۄداے، تٔمۍ اوس نَیہِ لَٹہِ کوٚرمُت التجا، ربن کرنوو نَیہِ لَٹہِ نبی سُنٛد دیٖدار۔ دوٚپُن، ڈایریکٹ اگر نہٕ کرکھ، مگر نبی صٲبنہِ ذٔریعہٕ چاوَکھ۔ نبی صٲبنہِ ذٔریعہٕ۔ اور ییٚمِس تہِ اوس یُس یہِ حسابہٕ تریش لٔجمٕژ، یہِ چاونووُن نبی صٲبُن بولِ مبارک۔ ییٚلہِ أمِس تریش چیٚیہِ، یہِ بولِ مبارک چیوٚو تہٕ راتھ گٔے ادا، صُبحس ییٚلہِ فجر کھوٚت، نمازا کٔرٕکھ ادا، گاش آو۔ اَمہِ پتہٕ چھُ نبی صٲب فرماوان، ییٚتٮ۪ن اوس اَسہِ پیالس منٛز تھوٚومُت یہِ بول، یہِ کوٚت گوٚو؟ پیالہٕ چھُنہٕ تٔتی۔ پیالے شریف چھُ أتی، مگر اَتھ منٛز چھُنہٕ کِہیٖنۍ۔ یہِ کوٚت سا گوٚو یہِ؟ یَتھ منٛز اوس یہِ بولِ شریف کوٚرمُت اَسہِ، یہِ کوٚت گوٚو؟ اُمہِ ایمن آیہِ دوٚپُن، یہِ کیٛاہ حظ اوس؟ یہِ اوس بولِ شریف کوٚرمُت اَسہِ۔ ہتہٕ حظ، مےٚ حظ تریش سمجھِتھ چیٚیہِ۔ مےٚ حظ ٲس تریش لٔجمٕژ، مےٚ حظ چیٚیہِ سۄ تریش سمجھِتھ۔ وۄچھ فتوا بوزو۔ اگر أزکٮ۪ن عٲلمن ہُنٛد فتوا بوزو، یِم دِن نٮ۪رکھ۔ اَتہِ ما چھُ؟ اَتہِ چھُ شرک، یہِ چھُ مِشیٖنٕے یِژھٕے، مِشیٖنری یِژھٕے۔ اَتہِ چھُ یہِ أنٛدرٕ آسہِ نا، تی چھُ نٮ۪بر نیران۔ یہِ چھُ کلمہٕ سۭتۍ لیکھنہٕ یِوان۔ ییٚمِس دِلس منٛز نبی بٔسِتھ آسہِ، کلمہٕ سۭتۍ کیٛاہ یی لیکھنہٕ؟ عشقِ رسول۔ ییٚمِس دِلس منٛز عشقِ رسول بٔسِتھ آسہِ، اَہَن، قلم کیٛاہ کرِ؟ قلمس چھُ دِل پکناوان۔ اَتھس چھُ یِمن وُسکانن چھُ دِل پکناوان، دِل پکناوان۔ ییٚلہِ دِلٕے یوت بدلیو، قلم، تَتہِ چھُ تی اَتھِ یِوان۔ مگر وۄنۍ چھُ بوزُن فتوا از زبانِ محمد۔ ہے نہ، ژےٚ چھُے پوٗرٕ پتہ، تھوٚوُتھ کَتہِ؟ یِہوٚے چوتھا، یِہوٚے چوتھا۔ اَہَن حظ، مےٚ حظ چھُ یہِ۔ اَتھ منٛز کیٛاہ اوس؟ اَتھ منٛز اوس یی، وۄنۍ فرماوُن بولِ شریٖف، مےٚ حظ چھُ، مےٚ کَتہِ ٲس پتہ رٲژ ہٕنٛز تاریٖخی ذات منٛز کیٛاہ چھُ؟ فرمووُس، واقعی چھکھا وَنان، یی چوتھا؟ اَہَن حظ، میٛانہِ محبوٗب، مےٚ حظ چھُ یی۔ فرمووُس، تیٚلہِ روز خبردار، تیٚلہِ روز خبردار، تیٚلہِ روز خبردار، ژےٚ کَرِ نہٕ زٕہٕنۍ تہِ یورٕ۔ یورٕ یُن تکلیٖف نہٕ ژےٚ زٕہٕنۍ تہِ کالہٕ زِندٕ چھَکھ۔ دوٚیِم فتوا، دوٚیِم فتوا بزبانِ محمد رسول، ژےٚ پٮ۪ٹھ نارِ جہنمُک نار حرام۔ یہِ کۄس دِوان فتوا؟ جناب محمد۔ ییٚلہِ بولِ شریٖفُک یہِ کمال چھُ۔ اکھ گوٚو، ژٕ چھُکھا حلالٕچ تہٕ حرامٕچ کتھ کران؟ ییٚلہِ اَسہِ نبی سُنٛد بولِ شریٖف، حرامٕچ چھَنہٕ کتھٕے۔ اتھ چھُ مقام۔ اکھ چھُس نہٕ یٔڑ دود کرٮ۪س نہٕ زٕہٕنۍ۔ دوٚیِم، نارِ جہنم، جہنمُک نار حرام۔ ییٚلہِ نہٕ سُہ گوٚو ناپاک، یُس بولِ شریٖف چھُ، سُہ آسہِ کتہِ؟ اَمے منٛز درٛاو نا یہِ تہِ۔ ییٚلہِ بولِ شریٖف درٛاو، اَمے وجوٗد منٛز یہِ گوٚو پاک۔ اَمے وجوٗد منٛز درٛاو، ییٚلہِ 1500 صحابن خٲطرٕ اَکہِ دۄہ جنگس منٛز تریش ٲس ضروٗرت، یِہوٚے دستِ پاک ترٛووُکھ۔ یُس یہِ پاک وجوٗد چھُ، اَمہِ کُے دستِ پاک ترٛووُکھ أکِس بانس اندر۔ اوٚنٛگجہِ مُبارکہِ کُن درٛاو آب، درٛاو جسم مبارک منٛز۔ وجوٗد چھُ پاک۔ وجوٗد چھُ پاک۔ اَمہِ پاک وجوٗد منٛز درٛاو پاک آب۔ اور یِہوٚے چھُ 1500 صحابی۔ اللہ رضی اللہ تعالیٰ عنہ۔ بہرحال، یہِ سال یہودی بھائی گوٚو نہٕ کمپلیٹ کینٛہہ، انشاءاللہ یہِ کرو بیٚکِس خطبس اندر کمپلیٹ۔ اللہ تعالیٰ دِیِن یِمن عمل کرنُک توفیق۔ صلی اللہ علیہ۔ یا اللہ، از کر سانٮ۪ن گۄنہن۔ یا اللہ، از کر سانٮ۪ن گۄنہن۔ کرکھ نا ییٚمہِ جماعت کٮ۪ن گۄنہن۔ یا اللہ، شی پیاران چٲنِس فضلس۔ یا اللہ، کر تس پننِس فضلس امیدوار۔ کرکھ نا پننِس رحمتس امیدوار۔ یا اللہ، کر تس پننِس عنایتس امیدوار۔ یا اللہ، شی مغلوب گٔمٕتۍ، یا اللہ۔ اسہِ پٮ۪ٹھ چھِ یِم کٲفِر گٔمٕتۍ غالب، خدایا۔ کر تہٕ اَسہِ اَمہِ ظُلمہٕ منٛز آزاد۔ یا اللہ، کر تہٕ اَسہِ اَمہِ ظُلمہٕ منٛز آزاد۔ یا اللہ، فلسطیٖنٕکۍ مُسلمان کَرُکھ آزاد۔ مسجد اقصیٰ کَرُن آزاد۔ کٔشیٖرِ ہٕنٛدۍ مُسلمان کَرُکھ آزاد۔ کُل عالمٕکۍ مُسلمان کَرُکھ آزاد۔ یا اللہ، کُل عالمٕکۍ مُسلمان کَرُکھ آزاد۔ یا اللہ، ظالمن کر ہدایت۔ ظالمن کر ہدایت۔ یا اللہ، ظالمن ہُنٛد دل مُژراو اسلام کہِ نوٗرٕ سۭتۍ۔ یا اللہ، تِہنٛدٮ۪ن دِلن منٛز ترٛاو اسلامٕچ حقیٖقت۔ تِہنٛدٮ۪ن دِلن منٛز ترٛاو اسلامُک نوٗر۔ سانٮ۪ن دِلن منٛز ترٛاو عقیٖدُک نوٗر۔ یا اللہ، اَسہِ تھاو زِندٕ عقیٖدہ اہل سنت والجماعت۔ یا اللہ، ییٚلہِ أسۍ مَرو، أسۍ گژھو یِہوٚے عقیٖدِ حق ہٮ۪تھ گژھٕنۍ واتٕنۍ قبرِ اندر۔ یا اللہ، اَسہِ کٔرۍ زِ ییٚتہِ تہِ یاوری، اَسہِ کٔرۍ زِ وَتہِ تہِ یاوری، اَسہِ کٔرۍ زِ قبرِ اندر تہِ یاوری، اَسہِ کٔرۍ زِ محشر کِس میدانس اندر تہِ یاوری۔ یا اللہ، اَسہِ تُلۍ زِ تَتہِ نبی صٲبنِس سایس تل۔ اَسہِ تُلۍ زِ تَتہِ نبی صٲبنِس جنڈس تل۔ اَسہِ تُلۍ زِ عقیٖدِ اہل سنت والجماعت کِس جنڈس تل۔ یا اللہ، اَسہِ تُلۍ زِ علمدار سٕنٛدِس جنڈس تل۔ اَسہِ تُلۍ زِ علمدار سٕنٛدِس جنڈس تل۔ یا اللہ، یِم یَتھ جماعتس اندر بٮ۪مار، تِمن شفا۔ حاضر بٮ۪مارن شفا۔ ییٚمہِ گامہٕ کٮ۪ن بٮ۪مارن شفا۔ یا اللہ، یُس وٕنکٮ۪ن عالمس اندر وبا چھُ وٕنکٮ۪ن چلان، خدایا، اَسہِ دِ اَمہِ وبا نِش نجات۔ یا اللہ، اَمہِ وبا نِش رَچھ۔ اَسہِ رَچھ کَتھ وبا نِش۔ اَسہِ رَچھ جملہ امراضو نِش۔ یا اللہ، یِم اَمہِ وبہٕکۍ شِکار چھِ گٔمٕتۍ، یا اللہ، تِمن بخش شفا۔ یِم باقٕے مرضن اندر مبتلا، یا اللہ، کرُکھ تِمو مرضو منٛز آزاد۔ اَسہِ تہِ کر مرضو منٛز آزاد۔ یا اللہ، اَسہِ کر قرضہٕ منٛز آزاد۔ یا اللہ، اَسہِ کر قرضہٕ منٛز آزاد۔ یا اللہ، یِم بے اولاد، یا اللہ، بے اولادن سوزس نیک۔ یا اللہ، بے اولادو سوالہِ دار کوٚرمُت، یا اللہ، بے اولادن سوزس نیک۔ یا اللہ، یِمن چھِ اولاد سوٗزِتھ، تِمن ہاو پننٮ۪ن اولادن بہا۔ اَسہِ ہاو پننہِ عیالُن بہا۔ اَسہِ ہاو پننٮ۪ن اولادن بہا۔ سٲنۍ اولاد بناوُکھ عاشقِ محمد رسول۔ سٲنۍ اولاد بناوُکھ غلامِ محمد رسول۔ وصلی اللہ تعالیٰ علی خیر خلقہ سیدنا محمد وعلی آلہ واصحابہ اجمعین۔